کربلا، یہِ چھُ سگناوان دیٖنِ محمد۔ توے پیوٚو وَنُن خواجہ اجمیرس، دین است حسین، دین پناہ۔ یہِ چھِ دیٖندارن ہٕنٛز مجلس۔ یِم زٕ گٔژ پرو تہٕ بس۔ حالانکہ پیالہٕ آیو بٔرِتھ، مگر زٕ گٔژ بیمارن ہٕنٛدِ شفا یٲبی باپتھ، چاہے روحٲنی چھِ، چاہے۔ دپان سُہ حی العالم، سُہ حی طبیب سارنٕے دردن، طبیب بزرگو، تُہۍ تہِ ؤنِو نا، لا یزال حبیب دپے۔ صلوات بڑِ پہن۔ کتہِ چھُ کھوژان وننس؟ کتہِ چھُ تیُتھ ونان؟ سُہ حی العالم، سُہ حی طبیب سارنٕے دردن، طبیب حبیب دپے۔ بیٛاکھ کتھ چھِ، پتہٕ کر ترجمہٕ۔ ؤنِو، ؤنِو۔ انان سُہ محبوب، انان۔ مفرح القلوب، علی اکبر نہِ ناوٕ تھاوو وۄمید، سٲری ونن، لرزن تہٕ مرزن زوالے۔ صلوات بڑِ پہن۔ خدایا، یِم ستم کران امہِ مصرٕ کہِ برکت بپاسہِ حضرت عباس، تِمن ان جلدی زوال، تِم کرُکھ صفحۂ ہستی پٮ۪ٹھ نیست و نابود۔ توٚروٕ نا فکرِ مےٚ کوکُن کوٚر اشارٕ؟ ؤنِو، انان سُہ محبوب، انان۔ مفرح القلوب، لرزن تہٕ مرزن زوالے۔ عالم۔ یعنی یس سٕنٛدِ سۭتۍ یہِ عالم زِندٕ چھُ، سُہ چھُ رسول خدا۔ طبیب سارنٕے دردن، پرٛٮ۪تھ دردٕ باپتھ تھوٚو شفا پروردگارن تٔمۍ سٕنٛدسٕے سیرتس منٛز۔ حبیب دگس لا یزال، توے دوٚپ پروردگارن، یہِ چھُ حبیب میون، یہِ چھُ ٹوٹھ میون، یہِ چھُ دوست میون، أمۍ سٕنٛدے خٲطرٕ نِیَم کائنات پٲدٕ کٔرِتھ۔ انان سُہ محبوب، یُس محبوب خدا چھُ، سُہ چھُ انان کیٛاہ؟ مفرح القلوب۔ دلن انان شٲدی، دلن انان فرحت، دل گژھان آباد، دلن یِوان بہار عشق نبی سۭتۍ۔ لرزن تہٕ مرزن تہِ زوال، کفرس تہِ زوال، شرکس تہِ زوال۔ تِکیٛازِ اَتہِ چھُ توحیٖد تہٕ ایمان کیٛاہ؟ کمالٕے کمال لبان۔ توے فرمایہِ امام زین العابدین علیہ السلام، دوٚپُن، ییٚلہِ جسمس دگ چھے وۄتھان، یکدم چھُ گژھان ڈاکٹرس علاج کرنہٕ۔ دوٚپُن، یِتھے کٔنۍ ییٚلہِ رٕژ کٲم کرنہٕ خٲطرٕ تیار آسکھ نہٕ گژھان، کہالت ٲسی گژھان، زانان ٲسۍ روٚس چھُم بٮ۪مار، تَمہِ وِزِ کٔرۍ زِ رجوع قرآنس تہٕ اَسہِ کُن، أسۍ کرو تتھ دٲدِس دوا۔ امام حسینن رٔٹۍ پانس زخمٕے یٲتۍ، مگر اُمتہٕ کٮ۪ن زخمن کوٚرُن مرہم۔ بیمارِ کربلا اوس پانہٕ دود للوان، مگر ژےٚ تہٕ مےٚ خٲطرٕ تھوٚوُن شفٲہٕے شفا۔ لہذا اگر تُہۍ تہٕ بہٕ دعویٰ چھِ کران، اَسہِ چھِ تِم ٹٲٹھۍ، تیٚلہِ چھِ تِہنٛز سیرت اپناوٕنۍ، اَمہِ ورٲے چھُنہٕ چارٕ۔ پران وۄنۍ کرٛیک تہِ، یِہوٚے چھِ کران برابر، وۄنۍ لگہِ یَتھ واریاہ وقت، تِکیٛازِ عزیٖز تہِ چھُ پانس پتہٕ، تھکاوٹ تہِ چھِ واریاہ۔ حضرت زہرا کٔرِنۍ سون پرُن قبوٗل۔ پگاہ یَس مارِ، مارِ عصیانُک زہرا۔ پگاہ یعنی روزِ محشر۔ دوٚپُن، ییٚمِس سۄرُپھ دی ٹوٚپھ، کُس سۄرُپھ؟ گۄنہَن ہُنٛد۔ سُہ کیٛاہ گوٚو؟ گۄنہَن ہُنٛد سۄرُپھ دِس ٹوٚپھ، یعنی ییٚمِس نامَے اعمال گۄنہَن سۭتۍ بٔرِتھ آسہِ۔ دوٚپُن، سُے کرِ کیٛاہ؟ تَس چھُ تُہُنٛدُے تِریاکہِ شفاعت بکار۔ دوٚپُن، تٔمِس چھُ دوا ضروٗرت، رسوٗلِ خۄداے سُنٛد تہٕ اہلِ بیتَن ہُنٛد محبت۔ اگر تٔمِس یہِ تِریاک حٲصِل گوٚو، تِریاک ٲسۍ لگان، اگر کٲنٛسہِ سۄرُپھ ٹوٚپھ دِیہِ، پتہٕ ٲسۍ یہِ دوا لاگان، اَتھ چھِ وَنان تِریاک۔ دوٚپُن، اگر تَتہِ یہِ تِریاک حٲصِل گوٚو، یُس تَتہِ نارُک بُخار چھُ، یہِ گژھِ بیکار، اَمہِ تِریاک سۭتۍ گژھِ نارس گُلزار۔ یہِ ما بنہِ یہِ تِریاک تَتہِ؟ یہِ کَتہِ چھُ اَسہِ حٲصِل کَرُن؟ تِکیٛازِ سُہ ما چھُ عالمِ عمل، تَتہِ ما چھُ عمل کَرُن؟ عمل کَتہِ چھِ کَرٕنۍ؟ گوٚو تِریاک۔ سُہ تِریاک چھِ یِمے مجالس۔ سُہ تِریاک چھُ یِہوٚے ذِکرِ اِمام حسین۔ مرحبا تٔمِس اِنسانَس یُس یِہوٚے تِریاک ہٮ۪تھ درٛاو۔ پروردگارا، شفیع چھے فاطمہ زہرا، اَسہِ تہِ ہورُے یِمن 28 دۄہن ہُنٛد۔ اَتھ اوٚشس کٔرۍزِ رُمالِ زہراہس منٛز جاے۔ یِہُنٛد سیرت تِریاک، یِہُنٛد ناو شفا، یِہُنٛد ذِکر دٲدِس دوا۔ تِم ییٚلہِ پانہٕ لٔگۍ دٲدِس، تِمو کَمہِ سۭتۍ کوٚر شفا؟ تِمو کوٚر شفا صبرٕ سۭتۍ۔ یعنی امام حسین علیہ السلام چھُ علی اصغرس دفن کران، مگر پران چھُ الحمد للہ رب العالمین۔ شمر چھُ سر جدا کران، حسین چھُ پران ربنا تقبل منا انک انت۔ یہِ چھُ شُکرُک شفا۔ اَسہِ دوٚپُکھ پھِرِو یہِ، تِکیٛازِ تُہۍ تہِ کٔرِو پنٛنِس پانَس شفا۔ وَلہٕ کیٛاہ پھِرِو؟ کیٛاہ پھِرِو؟ شام پھِرِو۔ شام پھِرِو۔ یُس أمۍ اِمامن ووٚن، الشام، الشام۔ ؤلِو تیار گٔیوٕ تُہۍ اُکنُے گژھو؟ خدایا، یِم نہٕ گٲمٕتۍ، أزیُک دۄہ اوٚنمَے شفیع۔ ییٚمے دۄہ کہِ پاس جلدی کرُکھ شامٕچ زیارت۔ حضرت سکینہ یتیٖم۔ واریاہ چھُس بہٕ جذبٲتۍ گژھان ییٚلہِ بہٕ حضرت سکینٕنۍ مصائب چھُس پران۔ اتھ چھِ زٕ وجہ۔ اکھ وجہ چھُ پانہٕ چھُس کورِ مول۔ بیٛاکھ وجہ چھُ أمۍ سٕنٛز زیارت چھم کٔرمٕژ، تۄہہِ تہِ ہٲوۍنو خۄدا۔ وٲحد چھےٚ یہِ سۄ قبر ییٚتٮ۪تھ قیامت چھےٚ گژھان۔ واریاہ چھُ وَدُن، دِل چھُ کَرُن مےٚ سۭتۍ اَمیُک درد پرنَس آز۔ دَپُن مرگو، یِم دِن آواز، چھُ دستوٗر دُنیاہَس، چھُ دوست۔ یس چھِ قٲد تھاوان، یس چھِ قٲد۔ ہے لٔجوا میٲنۍ جوٲنی۔ خدا ہٲوۍنو پننٮ۪ن کورٮ۪ن ہُنٛد بہار۔ ودان یتیٖمن یی چھا بنان۔ مسجدانس منٛز مرے۔ چھِس آب چاوان۔ ہے کورِ والیو ؤنۍوا، کھیوٚن کینٛہہ تھاوان، کھیوٚن کینٛہہ۔ ہاے خدا۔ چھُ دستوٗر دُنیاہَس، یَس چھِ قٲد تھاوان، چھِس آب چاوان، کھیوٚن کینٛہہ، یہِ چھُنا دستوٗر دُنیاہَس۔ اما آز بدلیو یہِ دستوٗر۔ یَتھ گژھِ پرٛٲرِتھ، دوٚیِم چھُ پَتہٕ تۄہہِ پانَے وَنُن۔ بوٗزُم ییٚلہِ شاہ سٕنٛدٮ۪ن شُرٮ۪ن، شاہ سٕنٛدٮ۪ن۔ بوٗزُم ییٚلہِ شاہ سٕنٛدٮ۪ن۔ خانَے أکسٕے زِندانَس منٛز تھٲوۍ۔ ییٚلہِ أکسٕے زِندانَس منٛز تھٲوۍ، اَتہِ چھےٚ گژھان آواز، آواز یِوان۔ اَتہِ چھےٚ گژھان آواز، علی اکبر پوٚترو۔ اَتہِ چھےٚ گژھان آواز، وا موج لٔجو۔ اَکھ مِنٹ بِہِو نا، اَکھ مِنٹ بِہِو نا۔ یہِ لٔج یہِ جوانی۔ ہاے خدایا۔ مےٚ دِ وۄنۍ حضرت سکینہ۔ پۄپھے، آرام کتٮ۪تھ ترٛاوٕ؟ حضرت زینب چھِ اَمہِ زِندانٕچ سیٚکھ کران جمع۔ پتہٕ سکینہ ترٛاو آرام، سکینہ ترٛاو آرام، سکینہ یِوان، پۄپھے، مےٚ گوش وارن لگان۔ صبر کٔرِو۔ امام حسین چھُ بہٕ مَرو اگر نہٕ وننہٕ دِیِو۔ اَتہِ چھُنہٕ وۄنۍ آرامٕے کران کانٛہہ۔ لَتہِ لَتہِ چھِ سٲری وَدان۔ حضرت عباسس آلو دِوان، علی اکبرس دِوان آلو۔ کوٚت شور وَدُن؟ اَتہِ چھُ گژھان حسینا، حسینا۔ یہِ شور گوٚو کَنن یزیدس۔ دوٚپُکھ، یِم کیٛازِ وَدان؟ دوٚپُکھ، یِم چھِ وَدان حضرت عباسس۔ دوٚپُکھ، یِم چھِ وَدان علی اکبرس۔ یِم چھِ وَدان امام حسینس۔ دوٚپُکھ، یِمن دِمہٕ بہٕ سزا۔ دوٚپہَس، یِمن کیٛاہ روٗد پَرٕ ژٕ دِکھ سزا؟ وَنہ سزا کیٛاہ دِتُکھ؟ بہٕ وَنہٕ نہٕ أکِس تہِ تھوٚد وَتھ۔ بہٕ وٕچھٕ وَدَکھ کوتاہ۔ دوٚپنَکھ، یِمن گوٚو سزا، کوٚرُکھ منع۔ حضرت شبیر چھٲبی۔ اے، یِم پتہٕ پتہٕ چھِو تُہۍ ؤنِو اَتہِ۔ خدایا، حضرت سکینہ، پرٛٮ۪تھ کورِ، سانٮ۪ن کورٮ۪ن سان تھاو مالٮ۪ن سایہِ بہار۔ فاقے مرن امے حالے۔ ییٚلہِ نہٕ وۄنۍ کِہیٖنۍ دیُتکھ، اَتہِ کیٛاہ گوٚو؟ بہٕ وَنہٕ، اگر بہٕ مَرٕ تہِ تُہۍ۔ حضرت سکینہ یتیٖم پان۔ گٔے سٮ۪ٹھاہ بۄچھِ سۭتۍ، گٔے سٮ۪ٹھاہ۔ جوانی میانہِ۔ ہے نا تشریف حضرت سکینن چھُ۔ کیازِ وِزِ وِزِ سۄ وَنان، اَسہِ اوس نہٕ عادت ژھوٚرُے تھوٚد وۄتھنَس۔ یا جماعت وۄنۍ تَتہِ ٲسۍ وَنان، تی گژھِ تھاوُن بس، تی گژھِ۔ نتہٕ ؤنِو تُہۍ بِہِتھ، نتہٕ ؤنِو تُہۍ بِہِتھ۔ حضرت سکینہ چھَم گواہ۔ یہِ جملہٕ وَنہٕ گرٕ تام گٔژھِو تُہۍ وَدٕنۍ۔ عزیز تہِ آو، أمِس تہِ واتناو۔ أمۍ تہِ مےٚ چھِ کٔرمٕژ زیارت اِکٹھے۔ ییٚلہِ تہِ کُنہِ جایہِ زیارتس گژھو، یِم عراقٕکۍ چھِ کینٛہہ نتہٕ کینٛہہ اَنان، پتہٕ ترٛاوان حرمس منٛز۔ مگر ییٚلہِ حضرت سکینہ قبرِ پٮ۪ٹھ چھِ یِوان، یہِ ووت تٔتی یُس گوٚمُت چھُ، یُس نہٕ گوٚمُت سُہ کوٗتاہ وَنہِ۔ مگر گۄڈَے چھَس وَنان، دِل تھٲیزِ دَنٛجہِ برداشی۔ یِم چھِ اَنان لۄکٕٹۍ لۄکٕٹۍ کھِلونے، لۄکٕٹۍ لۄکٕٹۍ تماشہٕ اَنان۔ گُڑنہِ اَنان، گُڑنہِ، لۄکچہِ لۄکچہِ۔ پتہٕ ترٛاوان حضرت سکینس۔ کٲنٛسہِ کٲنٛسہِ توٚر فِکرِ۔ مگر مےٚ دوٚپ أکِس عرٲقِس، دوٚپُس، "تُہۍ کیٛاہ یہِ کران؟" دوٚپُن، "ژےٚ چھے پتہ، أمۍ سٕنٛز وٲنٛس ٲس نہٕ زِندانٕچ، أمۍ سٕنٛز وٲنٛس ٲس نہٕ کپجن ہٕنٛز، أمۍ سٕنٛز وٲنٛس ٲس نہٕ اسیٖری ہٕنٛز۔ اَسہِ تہِ چھےٚ لۄکچہِ لۄکچہِ کورِ، اَسہِ تہِ چھےٚ لۄکچہِ لۄکچہِ کورِ، یِم چھِ یِمن لۄکچن لۄکچن کھِلونن آسان گِنٛدان۔ أسۍ چھِ اَنان تَوَے حضرت سکینہ کھِلونہٕ۔ حضرت سکینہ، ژےٚ رویی شُمرن، ژےٚ رویی شامتیُک۔ اے سکینہ، اے سکینہ، یِم زخم آیہِ بہار۔ یِم رخسار آیہِ بہار۔ آ خدایا، آ خدایا، اے یہِ رخسار آیہِ بہار سکینہ، اے سکینہ، خدایا، یُس ییٚتٮ۪تھ، یُس ییٚتٮ۪تھ، تٔمِس کر حضرت سکینٕنۍ زیارت نصیب۔ ییٚلہِ بۄچھِ لٔجِس، بۄچھِ اوٚنُس تاپھ، دوٚپنَس، "بباے، سکینہ مری۔" سکینہ، صبر کر، صبر کر، وُنہِ واتہِ ترٛیش۔ ییٚلہِ ترٛیش چھِ واتٲنی، سکینہ چھِ وَنان، "بباے، بھاے، بھاے۔ تۄہہِ چھا کُنہِ دۄہ یہِ گرِ ہوومُت؟ خدا مہ ہٲیِو یہِ دۄہ۔" جناب زینب تُلۍ اَتھٕ توٚتُن، خدایا، وۄنۍ ییٚلہِ أمِس میٛٲنۍ بیٚیہِ۔